ہیلو، ہیلو، یہِ تۄہہِ بیٛاکھ پَنُن نمبر، مےٚ چھُ بدل نمبر سیو. نہ یِہوے چھُ مےٚ اَصلی، یِہوے چھُس بہٕ یوٗز کران. وۄنۍ کٔرۍزیو سُہ تہٕ یِمن تھٲیزِ اَتہِ ؤنِتھ. یِمن چھُ یِمن رَٹہٕ نہ بہٕ أتی، یِم کرن کر بہٕ أتی بوز یِمن کیاہ کرٕ بہٕ، یِمن کرن نہ بہٕ أتی یہِ کیاہ چھِ وَنان ٹھیٖک، أتی وَنہٕ بہٕ یِمن پونٛسہٕ تھٲیزیو. تِمن ہیٚیِو زٕ زٕ ساس، کیازِ کہِ اَتہِ ما بَنومُت کٲنٛسے. نہ نہ نہ، یِمن چھِ زٕ زٕ ساس ہیٚنۍ برابر. نِیر اِنشاء اللہ عمران بی جے پی ٹِکٹہِ پٮ۪ٹھ، تٔمِس ترٛاوان کٔرِتھ یَلہٕ، سُہ لَڑِ نِیر اٮ۪لٮ۪کشَن بیٚیہِ. تٔمِس دِن پَنُن کَوسلَر برابر کولیشَن 36. جُنید وَسہِ تَتھ سیٖٹہِ تہٕ عمران کھَسہِ. اَتھ بَنہِ وۄنۍ عمرانٕے پَنٕنہِ پارٹی ہُنٛد بَنہِ اَسہِ نِیر. وۄنۍ کوٚر نا بی جے پی پارٹی یی ڈِسایڈ، مگر سُہ چھُنا وۄنۍ بنٛدٕے. تِم ترٛاوَن نا کٲلکیٚتھ 2:30 تٔمِس یَلہٕ. کٲلکیٚتھ گژھِ سُہ یَلہٕ. تٔمِس کوٚر بی جے پی یَن کَمِٹمینٛٹ، سۄ لَڑِ اٮ۪لٮ۪کشَن بی جے پی ٹِکٹہِ پٮ۪ٹھ. تٔمۍ کوٚر مےٚ جویِن تہِ بی جے پی تہٕ سُہ لَڑِ وۄنۍ نِیر اٮ۪لٮ۪کشَن. سُہ خرچایہِ نا ییٚمہِ لَٹہِ وۄنۍ واریاہ پونٛسہٕ، تٔمِس دِ بی جے پی تہِ سَپوٹ واریاہ. وۄنۍ چھُنہ اَسہِ یِہوے ٹارگیٚٹ. آ